بہٕ چھُس پننِس پانَس تہِ وَنان، بیٚیہِ تۄہہِ سارنٕے گُزٲرِش کَران زِ یِتھ پٲٹھۍ أسۍ عاشقِ رسول صلی اللہ علیہ وسلم ٲسۍ بَنیمٕتۍ رمضانَس منٛز، تِتھَے پٲٹھی گژھو أسۍ یِمَن یِنہٕ والٮ۪ن 11 رٮ۪تَن منٛز تہِ بَنٕنۍ۔ یِتھ پٲٹھۍ أسۍ قرآن مجیٖد ٲسۍ پَران، یِتھ پٲٹھۍ أسۍ درود و سلام ٲسۍ سوزان، یِتھ پٲٹھۍ أسۍ یہِ روزٕ ٲسۍ تھاوان، یِتھ پٲٹھۍ أسۍ قیام ٲسۍ کَران، یِتھ پٲٹھۍ أسۍ پنجگانہٕ نٮ۪ماز ٲسۍ پَران، تِتھ پٲٹھۍ گژھو أسۍ برابر یِنہٕ والٮ۪ن 11 رٮ۪تَن منٛز تہِ پَرٕنۍ۔ یہِ نہٕ کینٛہہ أسۍ گژھو جمعہ جمعہ پَرٕنۍ، نہ، تیٚلہِ چھِنہٕ أسۍ عاشقِ رسول کینٛہہ، تیٚلہِ چھُو تۄہہِ مغالطہٕ۔ بہٕ وَنو سیوٚد، I'm sorry to say، یہِ چھُ تیٚلہِ مغالطہٕ۔ تَمہِ پَتہٕ لاسٹٕچ کَتھ، لاسٹُک حق کیٛاہ چھُ؟ مےٚ کیٛاہ ووٚن گۄڈٕنٮ۪تھ؟ گۄڈٕنٮ۪تھ ایٖمان، تَمہِ پَتہٕ اطاعت، تَمہِ پَتہٕ اتباع، تَمہِ پَتہٕ رسول پاک صلی اللہ علیہ وسلم پَنُن اسوہ کامل بَناوُن، رول ماڈل بَناوُن، تِمَن سۭتۍ محبت کَرُن، تِمَن تعزیٖر کَرٕنۍ، تِہُنٛد تعظیٖم کَرُن، بیٚیہِ تِمَن پٮ۪ٹھ درود سوزُن۔ لاسٹُک کیٛاہ چھُ؟ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ رسول پاک صلی اللہ علیہ وسلم ہسا چھِ تمام انبیاءن ہٕنٛز خاتم۔ آز یُس مےٚ تۄہہِ برونٛٹھ کنہِ اکھ کینٛہہ گُزارِشات تھاوٕنۍ چھِ، تِم چھِ حقوٗقن مُتعلق۔ ہر کُنہِ چیٖزس چھِ آسان حقوٗق، ہر کُنہِ چیٖزس چھِ آسان پنٕنۍ حقوٗق۔ یِتھ پٲٹھۍ أسۍ وَنان چھِ، ہے، کٲنٛسہِ چھِ وَنان، ہے، ژےٚ چھی مٲلِس ماجہِ پٮ۪ٹھ کینٛہہ حقوٗق۔ کٲنٛسہِ بٔڑِس نفرس چھِ وَنان، ژےٚ حظ چھی بَچَن پٮ۪ٹھ کینٛہہ حقوٗق۔ کٲنٛسہِ چھِ وَنان، ہے، ژےٚ حظ چھی پننہِ خاندارنہِ پٮ۪ٹھ حقوٗق۔ کٲنٛسہِ زَنہِ چھِ وَنان، ژےٚ حظ چھی پننہِ ییٚمِس خاندارَس پٮ۪ٹھ حقوٗق، ژےٚ چھی تِم پوٗرٕ کَرٕنۍ۔ یعنی یُس تہِ جاندار، یُس تہِ بے جان آسہِ، تِمَن پٮ۪ٹھ چھِ کینٛہہ حقوٗق۔ اللہ تعالیٰ یُس چھُ، یۄس ذاتِ برحق چھےٚ، تٔمِس پٮ۪ٹھ تہِ چھِ کینٛہہ حقوٗق۔ بوٚڑ بارٕ حقوٗق کیٛاہ چھُ اللہ تعالیٰ ہَس پٮ۪ٹھ سون؟ سُہ گوٚو یہِ زِ أسۍ گژھو اللہ تعالیٰ ہَس پٮ۪ٹھ ایٖمان اَنٕنۍ۔ أسۍ گژھو نہٕ شرک کَرٕنۍ۔ أسۍ گژھو نہٕ بیٚیہِ کٲنٛسہِ منٛگٕنۍ کینٛہہ۔ یِم چھِ مٔٹۍ مٔٹۍ حقوٗق اللہ تعالیٰ ہَس، اَتھ چھِ واریاہ۔ یِتھ پٲٹھۍ جانوَرَن ہٕنٛدۍ تہِ کینٛہہ حقوٗق چھِ، تِمَن چھُنہٕ آزار واتناوُن کینٛہہ۔ سڑکہِ ہٕنٛدۍ آداب تہِ چھِ، سڑکہِ ہٕنٛدۍ حقوٗق چھِ۔ سڑکہِ پٮ۪ٹھ اگر کینٛہہ یہِ کَنہِ پھوٚل آسہِ، سُہ چھُ سایڈَس ترٛاوُن، تاکہِ باقیَن گژھِ نہٕ آزار واتناوُن کینٛہہ۔ یعنی ہر کُنہِ چیٖزَس، ہر کُنہِ جاندار، ہر کُنہِ بے جان چیٖزَس چھِ حقوٗق۔ ییٚلہِ اَسہِ یِم چیٖز چھِ پَے، تیٚلہِ گژھو اَسہِ یہِ تہِ پَے آسٕنۍ زِ سٲنِس ٹٲٹھِس نبی صلی اللہ علیہ وسلمن ہٕنٛدۍ کیٛاہ حقوٗق چھِ۔ أسۍ کم حقوٗق چھِ تِمن یہِ او کران؟ اَسہِ کم حقوٗق چھِ تِمن پٮ۪ٹھ؟ What do we owe to رسول اللہ صلی اللہ علیہ وسلم؟ یہِ گژھو اَسہِ پَے آسٕنۍ۔ یعنی أسۍ چھِ سٲری وَنان زبانہِ سۭتۍ زِ بہٕ ہسا چھُس عاشقِ رسول صلی اللہ علیہ وسلم۔ أسۍ گژھو تہِ وَنٕنۍ، أسۍ گژھو یہِ بار بار وَنٕنۍ، بٹ یہِ چھُ اَسہِ پرٛوٗو کَرُن۔ اگر أسۍ وَنان چھِ أسۍ چھِ عاشقِ رسول صلی اللہ علیہ وسلم، ہر کانٛہہ مُسلمان گژھِ آسُن عاشقِ رسول۔ تٔمِس گژھِ پننِس مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، پننیو بچو ہٕنٛدِ کھۄتہٕ، پننہِ خاندارنہِ ہٕنٛدِ کھۄتہٕ، پننہِ سماجہِ کھۄتہٕ، پننہِ روٗلہٕ کھۄتہٕ، پننہِ نفسہٕ کھۄتہٕ کُس گژھِ ٹوٹھ آسُن؟ رسول پاک صلی اللہ علیہ وسلم۔ مگر یہِ گژھِ تیٚلی، أسۍ بنو تیٚلی عاشقِ رسول صلی اللہ علیہ وسلم، ییٚمہِ ساتہٕ اَسہِ تِہنٛدۍ حقوٗق آسن پَے۔ تِہنٛدۍ کیٛاہ حقوٗق چھِ؟ ییٚلہِ اَسہِ پننٮ۪ن بچن ہٕنٛدۍ حقوٗق چھِ پَے، اللہ تعالیٰ سٕنٛدۍ حقوٗق چھِ پَے، باقین اِنسانن ہٕنٛدۍ حقوٗق چھِ پَے، جانورن ہٕنٛدۍ حقوٗق چھِ پَے، تِتھے پٲٹھی گژھو اَسہِ آسٕنۍ پَے زِ رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ کیٛاہ حقوٗق چھِ اَسہِ۔ بہٕ وَنو تۄہہِ کینٛہہ حقوٗق آز، تہٕ أسۍ کَرو تِمن حقوٗقن پٮ۪ٹھ عمل۔ أسۍ گژھو تِم حق ادا کَرٕنۍ، یِم رسول پاک صلی اللہ علیہ وسلم ہٕنٛدۍ حق چھِ۔ گۄڈٕنیُکُے کیٛاہ چھُ؟ گۄڈٕنیُکُے چھُ ایمان بِہِ، ایمان۔ اَتھ چھِ اَصٕل پٲٹھۍ تشریح کٔرمٕژ امام قاضی عیاض رحمہ اللہ۔ امام قاضی عیاض صٲبن رحمہ اللہن کٔر اَتھ پٮ۪ٹھ اَصٕل تشریح أکِس کِتابہِ منٛز۔ تَتھ چھُ ناو الشفاء بتعریف حقوق المصطفیٰ صلی اللہ علیہ وسلم۔ تَتھ منٛز کٔر تِمو تشریح یِمن حقوٗقن ہٕنٛز۔ کینٛہہ چیٖز وَنہٕ بہٕ تۄہہِ، تہٕ أسۍ کَرو اللہ تعالیٰ ہَس کُن دُعا زِ اَسہِ یَژھ رسول پاک صلی اللہ علیہ وسلم ہٕنٛدۍ حق ادٲیی کَرٕنۍ۔ گۄڈٕنیُکُے حق کیٛاہ چھُ؟ ایمان۔ یعنی أسۍ گژھو رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ ایمان اَنٕنۍ۔ اللہ تعالیٰ چھُ وَنان قرآن مجیدس منٛز، فآمنوا بالله ورسوله۔ اے با ایمانو، تُہۍ أنِو سا ایمان اللہ تعالیٰ ہَس پٮ۪ٹھ، بیٚیہِ أنِو ایمان میٲنِس رسوٗلَس پٮ۪ٹھ۔ فآمنوا بالله ورسوله۔ میٲنِس رسوٗلَس پٮ۪ٹھ أنِو، میٲنِس میسنجرَس پٮ۪ٹھ أنِو ایمان۔ یعنی اَمیُک ایمانُک مطلب کیٛاہ گوٚو؟ بہٕ گژھٕ رسول پاک صلی اللہ علیہ وسلمن زانُن کیٛاہ؟ سُہ ہسا چھُ ٲخری نبی، سُہ ہسا چھُ خاتم النبیین، سُہ ہسا چھُ رحمت للعالمین۔ بیٚیہِ سُے ہسا چھُ میون رہبر، سُے ہسا چھُ میون رول ماڈل، سُے ہسا چھُ مےٚ پنُن ٹوٹھ تھاوُن تٔمۍ سٕے پٮ۪ٹھ، سُے ہسا چھُ ٲخری پیغمبر۔ یہِ کیٛاہ گژھِ آسُن؟ یہِ گژھِ ایمان آسُن۔ رسول پاک صلی اللہ علیہ وسلم فرماوان، یُس ہسا بنی اسرائیل اوس، تِمن لوٗکن خٲطرٕ ہسا ٲسۍ یِوان پیغمبر، تِمن گایڈ کرنہٕ خٲطرٕ، تِمن احکام دِنہٕ خٲطرٕ کم ٲسۍ یِوان؟ پیغمبر ٲسۍ یِوان۔ اکھ پیغمبر اوس شہید گژھان یا اکھ پیغمبر اوس مَران تہٕ بیٛاکھ پیغمبر اوس یِوان۔ اگر اکھ نیرِ ہا ییٚمہِ دُنیا منٛز، بیٛاکھ یی ہا۔ رائٹ؟ مگر بہٕ چھُس سُہ، بہٕ ہسا آس اکھ لاسٹُک پیغمبر۔ میانہِ پتہٕ نسا یی نہٕ کٕہٕنۍ تہِ پیغمبر کینٛہہ۔ میانہِ پتہٕ یی نہٕ پیغمبر کٕہٕنۍ نہٕ۔ گوٚو اکھ۔ دوٚیِم، ییٚمہِ وِزِ اَسہِ ایمان اوٚن، تَمہِ پتہٕ کیٛاہ چھُ اَسہِ کرُن؟ تَمہِ پتہٕ چھُ اَسہِ کرُن کیٛاہ؟ اطاعت۔ کیٛاہ چھُ اَسہِ کرُن؟ اطاعت۔ اللہ تعالیٰ چھُ وَنان قرآن مجیدس منٛز، یا ایھا الذین آمنوا اطیعوا اللہ و اطیعوا الرسول۔ اے با ایمانو، یہِ چھُ اَسہِ ایڈریس، اللہ تعالیٰ چھُ مُخٲطِب اَسہِ سارنٕے گژھان زِ اے با ایمانو، چاہے تُہۍ چھِو کُنہِ تہِ جایہِ ہٕنٛدۍ، چاہے تُہۍ چھِو انٹارکٹیکا ہٕنٛدۍ، چاہے تُہۍ چھِو امریکہٕکۍ، چاہے تُہۍ چھِو ایرانٕکۍ، چاہے تُہۍ چھِو عراقٕکۍ، چاہے تُہۍ چھِو کُنہِ تہِ جایہِ ہٕنٛدۍ، اے با ایمانو، اطیعوا اللہ، اللہ تعالیٰ سٕنٛز کٔرِو اطاعت۔ تَمہِ پتہٕ و اطیعوا الرسول، بیٚیہِ تٔمۍ سٕنٛدِس رسول سٕنٛز کٔرِو اطاعت۔ اطاعت مطلب کیٛاہ گوٚو؟ اطاعت مطلب گوٚو یُس تہِ احکام، یِم تہِ قوانیٖن رسول پاک صلی اللہ علیہ وسلم أنۍ پننہِ زندگی منٛز، تِمن چھُ اَسہِ پٮ۪ٹھ کیٛاہ کَرُن؟ Follow. We have to follow each and every قانون، every law of رسول اللہ صلی اللہ علیہ وسلم۔ ہر کانٛہہ قانوٗن، ہر کانٛہہ حُکُم یُس تہِ رسول پاک صلی اللہ علیہ وسلم اوٚن یَتھ دُنیاہَس منٛز، سُہ چھُ اَسہِ فالو کَرُن۔ تَتھ منٛز گژھو نہٕ أسۍ پنٛنہِ نفسٕچ یہِ حقارت اَنٕنۍ کینٛہہ۔ ہے نسا، مےٚ چھُنہٕ نفس مانان کینٛہہ، بہٕ چھُسے نہٕ اَنٮ۪س سوٗد کَماوان، بہٕ چھُسے نہٕ اَنٮ۪س زیادٕ کَماوان۔ وۄنۍ کیٛاہ سٲری چھِ کَران؟ آز چھُنہ یی گوٚمُت۔ سب لوگ کر رہے ہیں تو ہمیں کیا کرنا ہے؟ یہِ کھوٚتا مے، اسلام کھوٚتا مے مَٹہِ، اطاعت کھٔژا مے مَٹہِ۔ اللہ تعالیٰ وَنہِ نہٕ قیامتَس منٛز زِ ژٕ اوسکھا لُکَن فالو کَران کِنہٕ ژٕ اوسُکھ رسول پاک صلی اللہ علیہ وسلم۔ اللہ تعالیٰ فرماوِ، ژٕ کٔمِس اوسُکھ فالو کَران؟ ژٕ اوسُکھ یی وَنان زِ ہے، لُکھ ہسا چھِ سٲری کَران۔ لُکھ اگر گۄناہَس منٛز مُبتلا گژھن، شریعت چھا یہِ ژےٚ اجازت دِوان ژٕ تہِ گژھکھ گۄناہَس منٛز مُبتلا؟ اطاعت مطلب گوٚو من و عن فالو کرُن رسول پاک صلی اللہ علیہ وسلم۔ من و عن، من و عن۔ رسول پاک صلی اللہ علیہ وسلم فرمو زِ من اطاعنی فقد اطاع اللہ۔ ییٚمۍ ہسا میٲنۍ اطاعت کٔر، ییٚمۍ رسول پاک صلی اللہ علیہ وسلم ہٕنٛز اطاعت کٔر، تٔمۍ ہسا کٔر اللہ تعالیٰ سٕنٛز اطاعت۔ من عصانی، ییٚمۍ ہسا میٲنۍ خلاف ورزی کٔر، whoever disobeyed me، ییٚمۍ ہسا میٲنۍ نافرمٲنی کٔر، فقد عصى اللہ، تٔمۍ ہسا کٔر اللہ تعالیٰ سٕنٛز نافرمٲنی۔ ہُپٲرۍ چھِ أسۍ وَنان أسۍ حظ چھِ مُسلمان، أسۍ حظ چھِ ایٖمان وٲلۍ، مگر یَپٲرۍ أسۍ کیٛاہ کَران؟ أسۍ چھِ رسول پاک صلی اللہ علیہ وسلم ہٕنٛدٮ۪ن احکامَن کیٛاہ کَران؟ خلاف ورزی، نافرمٲنی کَران۔ پَتہٕ چھِ أسۍ وَنان، یہِ خۄدا صٲب ہسا گژھِ خۄش۔ کِتھ پٲٹھۍ گژھِ خۄش؟ یہِ گوٚو کیٛاہ؟ دوٚیِم حق۔ ترٛیٚیِم کیٛاہ چھُ؟ ترٛیٚیِم چھُ اتباع۔ قل ان کنتم تحبون اللہ فاتبعونی۔ اے با ایمانو، یا رسول صلی اللہ علیہ وسلم، تُہۍ ؤنِو یِمن مُسلمانن، ؤنِو ایمان والٮ۪ن، ؤنِو، اگر ہسا تُہۍ چھِو وَنان زِ اللہ تعالیٰ گژھِ اَسہِ ٹوٹھ تھاوُن، أسۍ چھِ اللہ تعالیٰ سۭتۍ محبت کران، سُہ تہِ گژھِ اللہ تعالیٰ اَسہِ سۭتۍ محبت کرُن، فاتبعونی، تُہۍ کٔرِو سا میٲنۍ اتباع، تُہۍ کٔرِو میٲنۍ اتباع۔ اتباع مطلب کیٛاہ گوٚو؟ یِتھ پٲٹھۍ رسول پاک صلی اللہ علیہ وسلم ہُنٛد وۄتھُن اوس، تِتھ پٲٹھۍ گژھو أسۍ وۄتھٕنۍ۔ یِتھ پٲٹھۍ تِہُنٛد بِہُن اوس، تِتھ پٲٹھۍ گژھو أسۍ بِہِنۍ۔ یِتھ پٲٹھۍ تِم پکان ٲسۍ، یِتھ پٲٹھۍ تِم وۄتھان ٲسۍ، یِتھ پٲٹھۍ تِم معاملات ٲسۍ کران، یِتھ پٲٹھۍ تِم معاشرس سۭتۍ ٲسۍ تعلقات تھاوان، تِتھ پٲٹھۍ گژھو أسۍ تہِ تھاوٕنۍ۔ یِتھ پٲٹھۍ تِم بچن سۭتۍ ٲسۍ، یِتھ پٲٹھۍ تِم پننٮ۪ن خاندارنٮ۪ن سۭتۍ ٲسۍ، ازواج مطہرات، یِتھ پٲٹھۍ تِم تِمن سۭتۍ ٲسۍ، تِتھ پٲٹھۍ گژھو أسۍ تہِ آسٕنۍ۔ اَکہِ لَٹہِ اوس رسول پاک صلی اللہ علیہ وسلم بِہِتھ صحابہٕ صٲبَن سۭتۍ۔ وٲرۍ ٲس ام المومنین حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا سٕنٛز۔ تِہٕنٛز وٲرۍ ٲس، اَتہِ نَس ٲسۍ سٲری صحابہٕ صٲب بِہِتھ۔ اَتہِ اوٚن ٹوٗرۍ پیالہٕ، مٲنۍ تو تُہۍ گرِ رٔنِتھ، مٲنۍ تو تُہۍ کٲشِر پٲٹھۍ ہاکھ اوٚن رٔنِتھ کٔمۍ؟ کٕہٕنٛدِ طرفہٕ آو؟ حضرت زینب رضی اللہ تعالیٰ عنہا سٕنٛدِ طرفہٕ، ام المومنین۔ حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا کیٛاہ چھِ کران تَتھ؟ تِمو پھُٹروو سُہ پیالہٕ۔ تِمو کیٛاہ کوٚر؟ پھُٹروو۔ اگر بہٕ آسہٕ ہا تَتِنَس، اگر أسۍ آسو تَتِنَس، أسۍ کیٛاہ وَنہو؟ ژےٚ چھُے دٮ۪ماغ خراب، ژےٚ کٔرٕتھ مےٚ بے عزتی یِمَن صحابہٕ صٲبَن منٛز، ژےٚ کیٛاہ کوٚرُتھ یہِ؟ مگر رسول پاک صلی اللہ علیہ وسلم ہُنٛد عمل وٕچھِو، تِہٕنٛز سُنت وٕچھِو، تِمو کیٛاہ ووٚن؟ صحابہٕ صٲبَن کیٛاہ ووٚنُکھ؟ غارت امک، تُہٕنٛزِ ماجہِ ہسا گوٚو غٲرت، تُہٕنٛزِ ماجہِ ہسا کھوٚت شرارت۔ کیٛازِکہِ وٲرۍ ٲس تٔمۍ سٕنٛز۔ اگر اورٕ یی ہا وۄنۍ بیٚیہِ کہِ سُنٛد ہاکھ، بیٚیہِ کہِ سُنٛد یہِ ژوٚٹ یی ہا، تعریٖف کٔمۍ سٕنٛز گژھِ ہا سارنٕے تھی؟ تِہٕنٛزٕے۔ اس لیے تِمن کھوٚت شرارت، اگر میٲنۍ وٲرۍ چھِ، یہِ کیٛازِ یی بیٚیہِ کہِ سُنٛد؟ مگر رسول پاک صلی اللہ علیہ وسلم ہیٚکہِ ہا تَمہِ ساتہٕ ؤنِتھ، ہے, you should not have done this, تۄہہِ پَزِ ہا نہٕ یہِ پیالہٕ پھٕٹراوُن کینٛہہ۔ مگر تِمو کیٛاہ کوٚر؟ He understood that. تِمو سمجھ زِ میانہِ وایفہِ ہٕنٛز سایکالجی کیٛاہ چھِ وَنان، میانہِ وایفہِ ہٕنٛز نفسیات کیٛاہ چھِ وَنان۔ ییٚمہِ وِزِ أسۍ چھِ آسان، یہِ گوٚو اکھ ایٚکسٹرا آرڈِنٔری اِوٮ۪نٛٹ۔ ییٚمہِ وِزِ خانٛدارنہِ چھُ سیُن رَنان، تٔمِس چھُنہٕ آسان نوٗن گوٚمُت ٹھیٖک کِہیٖنۍ، أسۍ کیٛاہ چھِ؟ أسۍ چھِ محلہٕ تُلان، أسۍ چھِ تٔمِس مالٮ۪ن پٮ۪ٹھ واتان، بٲیِس پٮ۪ٹھ واتان، ژےٚ اوسُے بوے تہِ یُتھُے، ژےٚ ٲسٕے مول موج تہِ یُتھُے۔ مگر نیٚبٕرۍ کِنۍ کیٛاہ چھِ آسان أسۍ وَنان؟ أسۍ حظ چھِ عاشقِ رسول صلی اللہ علیہ وسلم، أسۍ حظ چھِ سُنتن ہٕنٛدۍ پیروکار، أسۍ حظ چھِ یہِ سُنت پالن وٲلۍ، أسۍ حظ چھِ اطاعت کرن وٲلۍ۔ مگر گرس منٛز کیٛاہ چھُ آسان؟ گرس منٛز چھِ آسان بدلٕے حال اَسہِ۔ سانہِ زبٲنۍ پٮ۪ٹھ چھِ آسان بدکلٲمی، سانہِ زبٲنۍ پٮ۪ٹھ چھِ آسان ووہ ووہ پننہِ خانٛدارنہِ خٲطرٕ، پننٮ۪ن بچن ہٕنٛدِ خٲطرٕ۔ حضرت انس رضی اللہ تعالیٰ عنہ فرماوان زِ بہٕ ہسا روٗدُس رسول پاک صلی اللہ علیہ وسلمن سۭتۍ 10 ؤرین۔ تِمو نہ سا چھُنہٕ مےٚ زانٛہہ تہِ ووٚنمُت، یہِ کوٚرُتھ نہٕ کِہیٖنۍ، ہُہ کیٛازِ کوٚرُتھ، ہُہ کیٛازِ کوٚرُتھ نہٕ۔ تِمو چھُنہٕ مےٚ اَکہِ لَٹہِ تہِ ووٚنمُت کِہیٖنۍ نہٕ۔ بیٚیہِ رسول پاک صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ تِمن وَنان؟ اُنیس یا اُنیس، ٹاٹھہِ ناوِ سۭتۍ ٲسِکھ یہِ ایڈریس کران۔ مگر أسۍ کِتھ پٲٹھۍ چھِ بچن وَنان، ژٕ چھُکھ شیطان۔ اگر أسۍ بچن پننٮ۪ن گۄڈٕنیتھٕے بناوو شیطان، گۄڈٕنیتھٕے دِمو تِمن لقب شیطان، تیٚلہِ بنن تِم شیطانٕے۔ تیٚلہِ دِن تِم شیطانس مدد۔ شیطانس چھنہٕ پتہٕ اورٕ یورٕ گژھنٕچ ضروٗرت کینٛہہ۔ سُہ دپہِ، "اے، أمِس سۭتۍ چھُ مولٕے ونان شیطان تہٕ مےٚ کیٛاہ پرواے چھُ، مےٚ بنیو پنُن بوے۔" یہِ کیٛاہ گوٚو؟ یہِ گوٚو اتباع۔ رسول پاک صلی اللہ علیہ وسلم کِتھ پٲٹھۍ ٲسۍ پننٮ۪ن گرٕ واجنٮ۪ن سۭتۍ، کِتھ پٲٹھۍ ٲسۍ پننٮ۪ن شُرٮ۪ن سۭتۍ، کِتھ پٲٹھۍ ٲسۍ پننٮ۪ن نواسن سۭتۍ، کِتھ پٲٹھۍ ٲسۍ لوٗکن سۭتۍ، تِتھ پٲٹھۍ گژھو أسۍ تہِ کرٕنۍ کیٛاہ؟ پننِس روزمرہ زندگی منٛز گژھو أسۍ اَنٕنۍ۔ گوٚو ترٛیٚیِم۔ ژوٗرِم گوٚو یہِ زِ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ ژوٗرِم حق۔ اللہ تعالیٰ چھُ وَنان سورہ احزابس منٛز، تُہنٛدِ خٲطرٕ ہسا چھُ بہتریٖن رہبر، تُہنٛدِ خٲطرٕ ہسا چھُ بہتریٖن رول ماڈل، ییٚمِس تُہۍ فالو گٔژھِو کرٕنۍ۔ سُہ کُس گوٚو؟ رسول پاک صلی اللہ علیہ وسلم۔ لقد کان لکم فی رسول اللہ اسوۃ حسنہ۔ تِمن منٛز ہسا چھُ تُہنٛدِ خٲطرٕ اکھ بہتریٖن رول ماڈل، اسوۃ حسنہ، بہتریٖن رول ماڈل۔ یعنی رسول پاک صلی اللہ علیہ وسلم گژھو أسۍ پننہِ زندگی منٛز اکھ ٲیِنہٕ بناوٕنۍ۔ أسۍ گژھو تِمن اکھ ٲیِنہٕ بناوٕنۍ۔ بہٕ وٕچھِ ہا، بہٕ چھُسا تِہنٛدِ مُطٲبِق زندگی گُزاران پنٕنۍ کِنہٕ نہ؟ بہٕ وٕچھِ ہا، تِم گژھنہٕ مےٚ سۭتۍ یہِ خۄش اگر بہٕ تِمن سمکھٕ؟ بہٕ وٕچھِ ہا، اگر تِم میون گرٕ یِہن آز، تُہۍ کٔرِو اِمیجِن، تُہۍ کٔرِو یہِ اکھ قیاس، تُہۍ کٔرِو اِمیجِن زِ اگر رسول پاک صلی اللہ علیہ وسلم تُہُنٛد گرٕ یی، اگر تُہُنٛد گرٕ یی رسول پاک صلی اللہ علیہ وسلم آز، پگاہ، کٲلۍ کٮ۪تھ، کیٛاہ تۄہہِ چھُوا گرس منٛز تھٲومٕژ سۄ تیٲری، ییٚمہِ سۭتۍ رسول پاک صلی اللہ علیہ وسلم خۄش گژھن؟ اَسہِ چھا سۄ تیٲری تھٲومٕژ؟ اَتہِ کیٛاہ یی؟ ییٚلہِ رسول پاک صلی اللہ علیہ وسلم اَژَن، اَتہِ یی گۄڈٕنیتھٕے گژھِ دیٖدار کَمیُک؟ ٹی وی یُک۔ پَتہٕ آسَن کینٛہہ شکلہٕ تہِ تھٲوِتھ، پَتہٕ آسہِ اَتہِ یہِ لَڑٲے تہِ چَلان بٲژَن دۄن منٛز، شُرٮ۪ن منٛز آسہِ لَڑٲے تہِ الگ پٲٹھۍ چَلان۔ گوٚو، یہِ چھُ اَسہِ وٕچھُن زِ اگر ہسا أسۍ وَنان چھِ، مےٚ ہسا چھُ رول ماڈل رسول پاک صلی اللہ علیہ وسلم، تِمو کِتھ پٲٹھۍ کوٚر پَنٕنۍ زندگی یہِ گُزٲر تِمو؟ رسول پاک صلی اللہ علیہ وسلمو فرموو زِ یُس ہسا مُسلمان چھُ، مُسلمان چھُ بیٚیہِ کِس مُسلمان سُنٛد بوے۔ سُہ چھُ بوے۔ A mu'min is a believer of another mu'min. مگر أسۍ کیٛاہ وَنان؟ نہ، مےٚ چھُنہ ٹرمپ برادر، میون برادر چھُ ٹرمپ، میون برادر چھُ نیتن یاہو، میون برادر چھُ یُس اسلام دُشمن چھُ، میون برادر چھُ سُے۔ یُس یہِ مُسلمان چھُ، ییٚمِس سۭتۍ مےٚ اختلاف چھُ، یہِ چھُنہٕ میون برادر کینٛہہ۔ نہ، یہِ چھُنہ ہُہ، یہِ چھُ یہِ، یہِ مُسلمان چھُ ہُہ، یہِ چھُنہٕ میانہِ کیٹگری ہُنٛد مُسلمان کینٛہہ، یہِ چھُنہٕ ہُمہِ کیٹگری ہُنٛد مُسلمان کینٛہہ۔ اس لیے مےٚ چھِنہٕ أمۍ سٕنٛز برابری، مگر ٹرمپس سۭتۍ چھِ مےٚ اصل پٲٹھۍ برابری۔ ٹرمپ چھُ سُنی، سُہ چھُ مُجٲہِد، نیتن یاہو چھُ تٔمۍ سٕنٛدِ کھۄتہٕ بوٚڑ مُجٲہِد، مےٚ چھِ تٔمۍ سٕے سۭتۍ برابری۔ وۄنۍ ؤنِو تُہۍ اکھ چیٖز، اگر بہٕ، خۄدا نخواستہ، اگر بہٕ یہِ آسہِ ذہنس منٛز تھاوان، تیٚلہِ کِتھ پٲٹھۍ وٕچھ مےٚ رسوٗل پاک صلی اللہ علیہ وسلم؟ سُہ دَپہِ نا مےٚ گۄڈٕنیتھٕے، ژےٚ ٲسۍ ہے یہوٗدۍ بٲے، ژےٚ ٲسۍ ہے نصارا بٲے، چاہے ہُمِس مُسلمانَس چھِ تھوڑا کمی کینٛہہ، ژےٚ چھُے تٔمِس سۭتۍ اختلاف، مگر ژےٚ کُس شریعت چھے اجازت دِوان زِ ژٕ کَرَکھ اسلام کٮ۪ن دُشمَنَن ساتھ دِکھ ژٕ، ژٕ دِکھ تِمَن ساتھ؟ یَپٲرۍ چھُس بہٕ وَنان کیٛاہ، مےٚ ہسا چھُ رسوٗل پاک صلی اللہ علیہ وسلم اسوہ حسنہ۔ اکھ حدیث ہٲیتو تُہۍ مےٚ، اکھ رسول پاک صلی اللہ علیہ وسلم ہٕنٛدِ زندگی ہُنٛد ایونٹ اکھ ہٲیتو مےٚ، ییٚمہِ ساتہٕ تِمو کُفارن دیُت ساتھ مُسلمانو خلاف، ییٚمہِ ساتہٕ تِمو مُسلمانن کھۄتہٕ کُفارن دیُت ساتھ، مُشرِکن دیُت ساتھ۔ مےٚ ہٲیتو اکھ اینگلا، اکھ چیٖزا ہٲیتو مےٚ تُہۍ۔ بہٕ تہِ کرٕ ہا تیٚلہِ ٹرمپس ساتھ، بہٕ تہِ دِمہٕ ہا تیٚلہِ ٹرمپس ساتھ، بہٕ دِمہٕ ہا تیٚلہِ نیتن یاہوس ساتھ، بہٕ لیکھٕ تٔمِس وٕنی میسیج۔ گوٚو، یہِ چھُ اَسہِ ایٖمانَس منٛز کیٛاہ وٕچھُن؟ ایٖمانَس منٛز چھُ اَسہِ وٕچھُن زِ میٲنِس دِلَس منٛز کیٛاہ چھُ۔ گوٚو، تَمہِ پَتہٕ رسول پاک صلی اللہ علیہ وسلم گژھو أسۍ تھاوٕنۍ کیٛاہ؟ پَنُن محبوٗب۔ پَنُن محبوٗب، یہِ چھُ بیٛاکھ حق۔ رسول پاک صلی اللہ علیہ وسلم گژھِ اَسہِ آسُن کیٛاہ؟ پننہِ گرٕ کھۄتہٕ محبوٗب، پننہِ خاندارنہِ کھۄتہٕ محبوٗب، پننیو بچو ہٕنٛدِ کھۄتہٕ محبوٗب، پننہِ سیاستہٕ کھۄتہٕ محبوٗب، پننہِ ساروی چیٖزو کھۄتہٕ محبوٗب۔ رسول پاک صلی اللہ علیہ وسلم فرماوان زِ، "لا یؤمن احدکم حتی ان اکون احب الیہ من والدہ وولدہ والناس اجمعین۔" تۄہہِ منٛز نہ سا چھُنہٕ کٕہٕنۍ تہِ ایٖمان وول۔ You don't have iman, you don't possess iman unless and until، یوٚتَتھ تام نہٕ تُہۍ کیٛاہ کٔرِو، یوٚتَتھ تام نہٕ تُہۍ تھٲیِو مےٚ محبوٗب، کٔمۍ سٕنٛدِ کھۄتہٕ؟ من والدہ، تُہٕنٛدیو مٲلِس ماجہِ ہٕنٛدِ کھۄتہٕ، وولدہ، تُہٕنٛدیو بچو کھۄتہٕ، والناس اجمعین، کٔمۍ سٕنٛدِ کھۄتہٕ؟ لوٗکو کھۄتہٕ۔ لوٗکو کھۄتہٕ گژھو آسُن، پننِس مٲلِس ماجہِ کھۄتہٕ، پننیو بچو کھۄتہٕ، پننِس پوٗرٕ دُنیاہَس منٛز یِم تہِ اِنسان چھِ، تِمو کھۄتہٕ گژھٕ بہٕ آسُن کیٛاہ؟ بہٕ ٹوٹھ۔ ٹوٹھ آسُن مطلب گوٚو یہِ زِ بہٕ وٕچھِ ہا رسول پاک صلی اللہ علیہ وسلمو کیٛاہ کوٚر، تِم کَمہِ سۭتۍ گژھن خۄش۔ یعنی ییٚمہِ وِزِ تُہۍ کٲنٛسہِ سۭتۍ عشق چھِو نا کران، ییٚمہِ وِزِ تُہۍ کٲنٛسہِ سۭتۍ محبت چھِو کران، تُہۍ چھِو وٕچھان زِ یہِ کَمہِ سۭتۍ گژھِ خۄش۔ تُہۍ یژھِو نہٕ زانٛہہ زِ سُہ گژھِ مےٚ ناراض گژھُن۔ تُہۍ یژھِو نہٕ زٕہٕنۍ تہِ، ہے نسا، یہِ گژھِ ناراض، اگر بہٕ یہِ عمل کرٕ، یہِ گژھِ ناراض۔ یہِ گژھو أسۍ یہِ سینس تھاوٕنۍ پننِس ذہنس منٛز۔ تَمہِ پتہٕ رسول پاک صلی اللہ علیہ وسلم ہُنٛد کیٛاہ کرُن؟ احترام۔ اللہ تعالیٰ ونان قرآن مجیدس منٛز، سورہ فتحس منٛز، "انا ارسلناک شاہدا ومبشرا ونذیرا۔" یا رسول صلی اللہ علیہ وسلم، اَسہِ حظ کٔرِو تُہۍ، اَسہِ سوٗزِو تُہۍ، we have sent you، اَسہِ حظ سوٗزِو تُہۍ کِتھ پٲٹھۍ؟ شاہد بٔنِتھ، مبشر، یعنی شاہد مطلب گوٚو گواہ، مبشر، تُہۍ ہسا دِیِو رٕژ نِوزٕ، تُہۍ ہسا دِیِو خوشخبری، ونذیرا، تُہۍ ہسا کھوژنٲیِو جہنم نِش، لتؤمنوا باللہ، بیٚیہِ وۄنۍ کیٛاہ چھُ کرُن؟ لوٗکن چھُ تۄہہِ پٮ۪ٹھ ایمان اَنُن۔ لتؤمنوا باللہ، اللہ تعالیٰ ہَس پٮ۪ٹھ ایمان اَنُن، ورسولہ، بیٚیہِ تۄہہِ پٮ۪ٹھ چھُ ایمان اَنُن۔ وتعزروہ وتوقروہ، بیٚیہِ تۄہہِ ہسا چھُ لوٗکن کیٛاہ چھُ کرُن؟ ایزار۔ وتعزروہ، ایزار مطلب گوٚو مدد کرُن، رسول پاک صلی اللہ علیہ وسلمن مدد کرُن۔ سُہ کِتھ پٲٹھۍ کرو أسۍ مدد؟ ییٚمہِ ساتہٕ اَسہِ تِہنٛز کیٛاہ آسہِ پَے؟ بایوگرافی، تِہنٛز سیٖرت آسہِ پَے۔ نہ، غٲر مُسلِم تُلن واریاہ سوال، ایتھیسٹ تُلن واریاہ سوال، نصارا تُلن واریاہ سوال، یہوٗدۍ تُلن واریاہ سوال، ہے، تُہنٛدۍ پیغمبرن کوٚر نا یہِ، تُہنٛدۍ پیغمبرن کوٚر ہُہ۔ أسۍ گژھو علمہٕ سۭتۍ لیس آسٕنۍ، أسۍ گژھو یہِ وَنٕنۍ زِ نہ، اصلی چھِ کَتھ یہِ۔ We should study the seerah of رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ گژھو نہٕ مولانن پٮ۪ٹھ تھاوٕنۍ کینٛہہ، نہ، وۄنۍ چھِنہ مولانس پَے۔ اگر بہٕ نیٚبرٕ آسہٕ، اگر بہٕ ہندوستانس منٛز آسہٕ، اگر بہٕ بیٚیہِ کُنہِ جایہِ آسہٕ، تَتہِ ما ژھانٛڈٕ بہٕ سجاد صٲب؟ تَتہِ ما ژھانٛڈنو بیٛاکھ کانٛہہ نفر؟ وَلہٕ حظ، ہُمِس چھےٚ پَے، بہٕ کَرے تٔمِس فون۔ سُہ دَپہِ مےٚ، "ژٕ کُس مُسلمان چھُکھ؟ ییٚلہِ نہٕ ژےٚ پنٛنِس نبیَس مُتعلِق چھے پَے، ژٕ کُس مُسلمان چھُکھ؟ ژٕ کُس فالووَر چھُکھ رسول پاک صلی اللہ علیہ وسلم ہُنٛد؟" So we should study thoroughly the seerah of Rasulullah صلی اللہ علیہ وسلم. أسۍ گژھو، سیٖرت گژھِ آسٕنۍ اَسہِ کیٛاہ؟ دِلَس تہٕ دٮ۪ماغَس منٛز۔ تَمہِ پَتَے ہٮ۪کو أسۍ تِمَن فالو کٔرِتھ، تَمہِ پَتَے ہٮ۪کو أسۍ تِمَن مدد کٔرِتھ۔ وتوقروہ، بیٚیہِ تِہٕنٛز تعظیٖم کَرٕنۍ۔ وتسبحوہ بکرة وأصیلا، بیٚیہِ اللہ تعالیٰ سٕنٛز تسبیح کَرٕنۍ صُبح و شام۔ تَمہِ پَتہٕ کیٛاہ؟ خٲلی زٕ چیٖز لاسٹٕکۍ۔ رسول پاک صلی اللہ علیہ وسلمن پٮ۪ٹھ درود و سلام سوزُن۔ ییٚلہِ أسۍ کٲنٛسہِ سۭتۍ محبت چھِ کران، أسۍ چھِ تٔمِس خٲطرٕ کٲم کران۔ اللہ تعالیٰ چھُ وَنان قرآن مجیدس منٛز، سورہ احزابس منٛز، "إن الله وملائكته يصلون على النبي يا أيها الذين آمنوا صلوا عليه وسلموا تسليما۔" اے با ایمانو، اللہ تعالیٰ چھُ یہِ اَسہِ پٮ۪ٹھ فرض کران، یا ایھا الذین آمنوا ان اللہ و ملائکتہ، پٔزۍ پٲٹھۍ بے شک اللہ تعالیٰ بیٚیہِ تٔمۍ سٕنٛدۍ فرشتہٕ، و ملائکتہ یصلون علی النبی، اللہ تعالیٰ بیٚیہِ تمام فرشتہٕ، یِم تہِ دُنیاہَس منٛز تمام فرشتہٕ چھِ، برونٛٹھِم بیٚیہِ وٕنکیٚنَکھ، بیٚیہِ یِم یِنہٕ وٲلۍ چھِ فرشتہٕ، تِم سٲری فرشتہٕ ہسا چھِ رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ درود سوزان، تِم چھِ سلام سوزان۔ یا ایھا الذین آمنوا، اے با ایمانو، صلوا علیہ وسلموا تسلیما، تُہۍ تہِ ہسا سوٗزِو رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ درود و سلام۔ وۄنۍ کرو أسۍ پننِس پانس پٮ۪ٹھ محاسبہٕ، أسۍ ہٮ۪مو پننِس پانس حساب، بہٕ کر چھُس رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ درود سوزان، بہٕ کر چھُس تِمن پٮ۪ٹھ سلام سوزان؟ أسۍ گژھو اِنڈِوِجولی اکھ حساب کرُن پننِس پانس پٮ۪ٹھ، بہٕ چھُسا سوزان تہِ درود تِمن پٮ۪ٹھ کِنہٕ نہ، کِنہٕ بہٕ چھُس خٲلی ونان بہٕ ہسا چھُس عاشقِ رسول؟ When you say you are عاشقِ رسول, it means you have to prove that. اَسہِ چھُ پرٛوٗو کَرُن، أسۍ چھِ عاشقِ رسول۔ کم سے کم چیٖز أسۍ ہٮ۪کو یہِ کٔرِتھ، صلی اللہ علیہ وسلم، صلی اللہ علی محمد، صلی اللہ علیہ وسلم۔ یہِ چھُ کم، مطلب، زبانہِ پٮ۪ٹھ چھُنہٕ یہِ کِہیٖنۍ۔ أسۍ گژھو یہِ پننہِ زندگی ہُنٛد، پننہِ ڈیلی زندگی ہُنٛد یہِ معموٗل بناوٕنۍ زِ أسۍ گژھو رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ دۄہس منٛز کم سے کم، کم سے کم 50 لٹہِ درود سوزٕنۍ۔ اگر نہٕ تہِ، ایٹ لیٖسٹ پانٛژِ لٹہِ، ایٹ لیٖسٹ 10 لٹہِ گژھو أسۍ رسول پاک صلی اللہ علیہ وسلم درود سوزٕنۍ۔ یہِ چھُ فرض، یہِ چھُ فرض۔ ییٚمہِ وِزِ اللہ تعالیٰ چھُ اَسہِ ایڈریس کران، یہِ چھُ فرض بنان أتی۔ تَمہِ پتہٕ لاسٹٕچ کتھ، لاسٹُک حق کیٛاہ چھُ؟ مےٚ کیٛاہ ووٚن گۄڈٕنیتھ؟ گۄڈٕنیتھ ایمان، تَمہِ پتہٕ اطاعت، تَمہِ پتہٕ اتباع، تَمہِ پتہٕ رسول پاک صلی اللہ علیہ وسلم پنُن اسوہ کامل بناوُن، رول ماڈل بناوُن، تِمن سۭتۍ محبت کرُن، تِمن تعزیٖر کرٕنۍ، تِہُنٛد تعظیٖم کرُن، بیٚیہِ تِمن پٮ۪ٹھ درود سوزُن۔ لاسٹُک کیٛاہ چھُ؟ ما كان محمد أبا أحد من رجالكم ولكن رسول الله وخاتم النبيين۔ رسول پاک صلی اللہ علیہ وسلم ہسا چھِ تمام انبیاءن ہٕنٛز خاتم، تِم چھِ خاتم، یعنی he is the seal of the prophets۔ تِم چھِ خاتم النبیین۔ یہِ گژھو أسۍ لُکن وَنٕنۍ، یہِ گژھو أسۍ ہُمن یِم رسول پاک صلی اللہ علیہ وسلم پٮ۪ٹھ حملہٕ چھِ کران، یِم وَنان چھِ نبی ہسا چھُ بیٚیہِ کانٛہہ، أسۍ گژھو تِمن یہِ وَنٕنۍ دٔلیٖلو سۭتۍ، أسۍ گژھو وَنٕنۍ تِمن قرآن مجیدس سۭتۍ۔ نا، یہِ چھُ قرآن مجیدن آلریڈی ڈِفاین کوٚرمُت، it has already been sealed کہِ رسول پاک صلی اللہ علیہ وسلم ہسا چھِ لاسٹٕکۍ پیغمبر، اَمہِ پتہٕ نہ سا یی نہٕ پیغمبر کٕہٕنۍ تہِ۔ There will be no prophet after رسول اللہ صلی اللہ علیہ وسلم۔ مگر یہِ کَمہِ سۭتۍ گژھِ؟ ییٚمہِ ساتہٕ أسۍ قرآن مجید پَرو، ییٚمہِ ساتہٕ أسۍ رسول پاک صلی اللہ علیہ وسلم ہٕنٛز سیٖرت پَرو، ییٚمہِ ساتہٕ أسۍ پَنُن پان علمہٕ سۭتۍ لیس کَرو۔ أسۍ گژھو نہٕ ژھانٛڈٕنۍ کینٛہہ، وَلہٕ حظ، مےٚ حظ چھُ مولوی سُنٛد نمبر تہٕ سُے حظ دِیہِ ژےٚ جواب۔ أسۍ گژھو نہٕ یہِ وَنٕنۍ کینٛہہ۔ یہِ چھُ بیٛاکھ حق زِ أسۍ گژھو تِہٕنٛز خاتم النبیین آسُن کیٛاہ؟ یہِ لُکَن وَنُن۔ ختم نبوتُک یہِ عقیٖدٕ گژھو أسۍ پنٛنِس پانَس منٛز تھاوٕنۍ، بیٚیہِ لُکَن وَنٕنۍ۔ تو یِم چھِ کینٛہہ حقوٗق یِم رسول پاک صلی اللہ علیہ وسلم ہٕنٛدۍ حقوٗق چھِ۔ أسۍ گژھو یِم سٲری حقوٗق ادا کَرٕنۍ۔ تیٚلی ہٮ۪کو أسۍ ؤنِتھ زِ اہن سا آ، بہٕ ہسا چھُس عاشقِ رسول صلی اللہ علیہ وسلم، بہٕ ہسا چھُس محبِ رسول، مےٚ ہسا چھُ رسول پاک صلی اللہ علیہ وسلم سۭتۍ محبت۔ تو بہٕ چھُس پننِس پانس تہِ ونان، بیٚیہِ تۄہہِ سارنٕے گُزٲرِش کران زِ یِتھ پٲٹھۍ أسۍ عاشقِ رسول صلی اللہ علیہ وسلم ٲسۍ بنیمٕتۍ رمضانس منٛز، تِتھے پٲٹھی گژھو أسۍ یِمن یِنہٕ والٮ۪ن 11 رٮ۪تن منٛز تہِ بنٕنۍ۔ یِتھ پٲٹھۍ أسۍ قرآن مجید ٲسۍ پران، یِتھ پٲٹھۍ أسۍ درود و سلام ٲسۍ سوزان، یِتھ پٲٹھۍ أسۍ یہِ روزٕ ٲسۍ تھاوان، یِتھ پٲٹھۍ أسۍ قیام ٲسۍ کران، یِتھ پٲٹھۍ أسۍ پنجگانہٕ نٮ۪ماز ٲسۍ پران، تِتھ پٲٹھۍ گژھو أسۍ برابر یِنہٕ والٮ۪ن 11 رٮ۪تن منٛز تہِ پرٕنۍ۔ یہِ نہٕ کینٛہہ أسۍ گژھو جمعہ جمعہ پرٕنۍ، نہ، تیٚلہِ چھِنہٕ أسۍ عاشقِ رسول کینٛہہ، تیٚلہِ چھُو تۄہہِ مغالطہٕ۔ بہٕ وَنو سیوٚد، I'm sorry to say، یہِ چھُ تیٚلہِ مغالطہٕ۔ تہٕ اللہ تعالیٰ دِیِن اَسہِ توفیٖق زِ أسۍ گژھو رسول پاک صلی اللہ علیہ وسلم ہٕنٛز اطاعت کرٕنۍ، تِہنٛز اتباع کرٕنۍ، بیٚیہِ یژھِن اَسہِ حقیٖقی معنن منٛز عاشقِ رسول بناوٕنۍ، محبِ رسول بناوٕنۍ، بیٚیہِ یژھِن اَسہِ رسول پاک صلی اللہ علیہ وسلم ہٕنٛز من و عن اطاعت کرٕنۍ۔